اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ تہٕ ٹاٹھیو بچو، تہٕ سون یُس أزیُک سبق چھُ، سُہ چھُ مانسر۔ راتھ پوٚر اَسہِ گوٚبریو مانسرس مُتعلق کینٛہہ سبق۔ راتھ پوٚر اَسہِ گۄڈٕنیُک پیرا، آز پرو أسۍ یِمو دوٚیِم پیرا۔ ٹاٹھیو بچو، تُہۍ کھُلٲیِو پنٕنۍ کٲشِر کِتاب تہٕ صفہٕ نمبر وٕچھِو تُہۍ 57۔ تہٕ سبق چھُ گوٚبرو مانسر۔ تہٕ آز یُس اَسہِ یہِ چھُ کَرُن، یہِ لاسٹ پیرا چھُ، سُہ چھُ یہِ۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ سر کِس بٔٹھِس پٮ۪ٹھ چھِ اَکہِ پرٛانہِ محل خانٕکۍ آثار۔ محل خانس نکھٕ چھِ بیٛاکھ مندر۔ سرس نکھے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ اَتہِ چھُ زیٖٹھۍ زوٗنہِ پچہِ سٔمِتھ دۄہ بوٚڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ سرس أنٛدۍ أنٛدۍ گتھ دِنہٕ چھُ تازٕ کار نیتھر گراکن ہٕنٛدِ باپتھ رُت شگُن ماننہٕ یِوان۔ پتہٕ کالہِ چھُ مانسرس أنٛدۍ پٔکۍ علاقس نیٖلہٕ پوٗر ناو اوسمُت۔ اتھ سرس اکہِ اندٕ نکھٕ روزن وٲلۍ لُکھ ہرگاہ نہٕ ہراس کرن، تیٚلہِ گژھِ یہِ سر آلوٗدٕ۔ سٲلٲنٮ۪ن تہِ پزِ نہٕ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ۔ اتہِ گژھِ پولیٖتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ پوٗرٕ پابندی لاگنہٕ یِنۍ۔ امہِ سرُک حُسن تہٕ شوٗزر رچھنہٕ باپتھ گژھِ احتیاط یُن ورتاونہٕ۔ بالن ہٕنٛز کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرایہِ مارن وول یہِ جھیٖل وٕچھِتھ چھُ اِنسان خۄش گژھان تہٕ سرور پرٛاوان۔ یہِ گوٚبرو أزیُک سبق سون۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ دۄن گوٚبرو، یُس یہِ مانسر چھُ، اَمہِ کِس علاقس تہٕ اتھ سرس چھِ گوٚبرو اکھ توٲریٖخی اہمیت۔ سر کِس بٔٹھِس پٮ۪ٹھ چھِ اَکہِ پرٛانہِ محل خانٕکۍ آثار۔ دۄن گوٚبرو، یُس یہِ سر چھُ، اَمہِ کِس بٔٹھِس پٮ۪ٹھ ہسا چھِ اَکہِ پرٛانہِ محل خانٕکۍ آثار۔ محل خانس نکھٕ چھِ بیٛاکھ مندر۔ گوٚبرو، یُس ہسا بیٛاکھ، یہِ اَتہِ محل خان تہٕ اَتھ نزدیٖک چھُ بیٛاکھ اکھ مندر آمُت بناونہٕ۔ سرس نکھٕ چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ دۄہ گوٚبرو، یُس یہِ سر چھُ، اَتھ نکھٕ یعنی کہِ اَتھ نزدیٖک چھِ پرٛٲنۍ کینٛہہ مندر۔ اَتہِ چھِ زیٖٹھ زوٗنہِ پچہِ سٔمِتھ دۄہ بوٚڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ دۄہ گوٚبرو، اَتہِ چھِ زوٗنہِ پچہِ سٔمِتھ دۄہ، یعنی کہِ اَمہِ دۄہ ہسا چھِ لگان گوٚبرو، ییٚمہِ دۄہ زوٗن پھوٚل چھُ آسان، اَمہِ دۄہ چھُ لگان بوٚڑ مٲلہٕ۔ دۄہ یِم عقیٖدت مند چھِ، یِم چھِ اور یِوان، یِم چھِ اَتہِ نژان، یِم چھِ اَتہِ گٮ۪وان، یِم چھِ اَتہِ گِنٛدان، بیٚیہِ چھِ گوٚبرو پوٗزا کران کٕم؟ عقیٖدت مند۔ سرس أنٛدۍ أنٛدۍ گتھٕ دِنہٕ چھُ تازٕ کار نیتھر گراکن ہٕنٛدِ باپتھ رُت شگُن ماننہٕ یِوان۔ دۄہ گوٚبرو، اتھ سرس أنٛدۍ أنٛدۍ گتھٕ دِنہٕ ہسا چھِ یِوان یِمو تازٕ تازٕ آسہِ نا خانٛدر کوٚرمُت، دۄہ تتھ یِم اتھ پتہٕ دِن اتھ أنٛدۍ أنٛدۍ یا یہِ اتھ سرس گتھ، دۄہ یہِ چھِ یِم یِوان مانان چھِ، یہِ ہسا چھُ اَسہِ رُت شگُن، یعنی کہِ یہِ ہسا چھُ اَسہِ رُت دُعا، یِم چھِ یِوان ماننہٕ یی۔ پتہٕ کالہِ چھُ مانسرس أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت۔ دۄہ گوٚبرو، پتہٕ کالہِ ہسا اوس اتھ مانسر کِس یُس یہِ أنٛدۍ پٔکۍ علاقہٕ چھُ، دۄہ اتھ اوس ناو گوٚبرو نیٖل پوٗر۔ کیٛاہ اوس ناو؟ نیٖل پوٗر۔ اتھ سرس اکہِ اندٕ نکھے روزن وٲلۍ لُکھ ہرگاہ نہٕ ہراس کرن، تیٚلہِ گژھِ یہِ سر اولوٗدٕ۔ دۄہ گوٚبرو، اتھ سرس أنٛدۍ پٔکۍ اگر یِم روزن وٲلۍ لُکھ، دۄہ اگر نہٕ یِم ہراس کرن کینٛہہ، گوٚبرو دۄہ تیٚلہِ ہسا گژھِ یہِ سر واریاہ گنٛدٕ اولوٗدٕ گژھِ۔ سٲلٲنٮ۪ن تہِ پزِ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ۔ دۄہ گوٚبرو، سٲلٲنٮ۪ن تہِ پزِ نہٕ امہِ جایہِ ہٕنٛز یہِ شوٗب، یعنی کہِ امہِ جایہِ ہٕنٛز یہِ شوٗب خراب پزِ نہٕ سٲلٲنٮ۪ن کرٕنۍ کینٛہہ۔ اتہِ گژھِ پولیٖتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ پوٗرٕ پابندی لاگنہٕ یِنۍ۔ دۄہ گوٚبرو، اتہِ ہسا گژھِ یِنۍ لاگنہٕ پابندی کتھ؟ پولیٖتھیٖن یعنی کہِ مومجام لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ۔ امہِ سرُک حُسن تہٕ شوٗزر رچھنہٕ باپتھ گژھِ احتیاط یُن ورتاونہٕ۔ دۄہ گوٚبرو، ییٚمہِ سرُک حُسن تہٕ بیٚیہِ اَمیُک صفٲیی ہُنٛد گژھِ واریاہ احتیاط یُن کرنہٕ، یعنی کہِ یہِ گژھِ بچاونہٕ یُن۔ بالن ہٕنٛز کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ مارن وول یہِ جھیٖل وٕچھِتھ چھُ اِنسان خۄش گژھان تہٕ تصور پرٛاوان۔ دوٚپ گوٚبرو، بالَن ہٕنٛز اَتھ کۄچھِ منٛز یُس یہِ سَر چھُ، یہِ ہسا چھُ دۄدٕ پیالٕکۍ پٲٹھۍ دَپان، یہِ ہسا چھُ گوٚبرو کیٛاہ، اَتہِ ہسا چھُ اِنسان خۄش گژھان، اَکھ سرور چھُ میلان، اَکھ سکوٗن چھُ میلان۔ گوٚبرو، پَتہٕ چھِ یَتَتھ کینٛہہ لفظ، تِم معنی ژھۄپہِ ژھور، ژھۄپہِ ژھور گوٚو گوٚبرو، اَنہِ ژھٮ۪پٮ۪ر گِنٛدُن، یعنی کہِ یَتھ أسۍ وَنان چھِ ژھٮ۪پل ژھانٛچَن گِنٛدُن۔ اَتھ گِنٛدنَس منٛز چھُ اَکھ شُر ژوٗرِ روزان تہٕ بیٛاکھ شُر چھُ أمِس ژھانٛڈان تہٕ ٲخرَس رَٹان۔ تہٕ گوٚبرو، یعنی کہِ یَتھ أسۍ ژھۄپہٕ ژھانٛچھ وَنان۔ دَمبہٕ گوٚو گوٚبرو، ڈنٛگ دِتھ آبَس تَل، ڈۄنٛگہٕ دِتھ آبَس تَل روزُن۔ دَمبہٕ گوٚو گوٚبرو، یعنی کہِ آبَس تَل یُس اَسہِ، یہِ چھُنہ ڈُبکہٕ ماران سُہ۔ رٔج گٔے لوٗکَن ہٕنٛز ژھٮ۪نہٕ رَس یُن گژھُن، تیٖرَن ہٕنٛدۍ اَکہِ ترٛایہِ پَکُن۔ دَپان گوٚبرو رٔج گٔے، یعنی کہِ سیوٚد پَکان اَکہِ لٲنہِ پٮ۪ٹھ، تیٖر چھِ پَکان لٲنہِ منٛز تَمہِ طریٖقہٕ۔ ہرسہٕ گوٚو گوٚبرو احتیاط، ہراس گوٚو گوٚبرو احتیاط کَرُن، مۄختیار روزُن، یعنی کہِ کھوژُن۔ پناہ گاہ گٔے گوٚبرو چھیٖن جاے، یعنی کہِ حفاظتی سان روزنٕچ جاے، پناہ گاہ ییٚتہِ اِنسان آرام سان چھُ روزان۔ مِنہِ موٗر گوٚو گوٚبرو اَکھ جنٛگلی جانوَر، مِنہِ مٲر کَس چھِ وَنان؟ أکِس جنٛگلی جانوَرَس۔ بِہِو گوٚبرو خۄدایَس حوالہٕ، آز پَرو أسۍ یُتُے، صُبحَس پَکو اَمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا حافظ۔